औज़ु बिल्लाहि मिनश शैतानिर रजीम बिस्मिल्लाहिर रहमानिर रहीम अस्सलाम वालेकुम टाठियो बच्चों अस पर फिफ्थ EVS तो सोन टॉपिक सीड्स एंड सीड्स आज पर उस वंडरिंग सीड्स plants cannot move around once they grow they remain in the same place but their seeds are great travelers they can reach far and wide look at picture 1 and see the flying seeds दबा प्लांट्स हसा छन और योर पकान कहीं मगर युथु तम बड़ छ गसान तम छ रोजान अक्सी जाय मगर तिहिंद यम सीड्स छ आसान युस तिहुंद ब्योल छ आसान सा हसा छ एक जाय पे बेकि जाय ट्रैवल करन तो तम हसा छ दूर दूर ते हकान वतित कि यथ मज वचु ते पिक्चर 1 यह छ अख प्लांट अमिक यम बेल छ आम छिकरन अम छ मस हु नेरा गोंद ही नेरा अत यमो मज अथ छ वना अत प्लांट्स बुढ़िया के बाल पत वचु ते ब्याख पिक्चर 2 यथ मज छ यम छ प्लांट यम द्रामत यम छ कंड पोश यमन छ ब्योल द्रामत इस छ चुपक्यामत कि अदत छ ओसमत हून बिहत या बे का जानवर छ बेहवान अमन जंडन वंडन पे यमन छ लार्यामत ये वोत तो गो बेकि जाय येली बेह दिन पनुन पान अत पे ब्योल अत खसन यम प्लांट गो यम छ गसान प्लांट्स छ हवा सत और योर वाता या इंसान त छ हकान ब्योल येल पाने छ त्रावान या एनिमलन हन जरिए त छ वातान पत छ अस प्रसान इदनसन हैव यू एवर सीन एनी सीड दैट कैन फ्लाई दपन तो छवा वुचमुत का ब्योल युस हवास मज और योर गसान अगर तुम वुचु ज्युर छ आसान ज्युर छ वरिया लोत आसान तो सु हल्का आसान तो सु हवा सत अगर सु निबर कन थवा हवा जूंटी सु सरसे छिकरान या बदियान त वरिया लोत आसान सु छिकरान व्हाट इज इट कॉल्ड इन योर एरिया दपन यथ युस तुम वुचमुत तथ क्या छु वन अगर तुम बदियान आसे वुचमुत तुम लिखियो सुई अगर तुम ये बुढ़िया के बाल यथ मे वन प्लांट्स ये बुढ़िया के बाल आसे वुचमुत तुम लिखियो सुई पत को लुक एट योर सीड कलेक्शन गेस हाउ मेनी ऑफ दोस कुड हैव ट्रैवल्ड बाय फ्लाइंग दपन युस हसा तुम ये लिस्ट बनाओ सीडन हुंद ये कलेक्ट करियो तुम वुचु सो इमो मज कत्या सीड छ और योर वुडान कुस कुस सीड छ वुडान अगर तुम अत मज छु थोमुत ज्युर छु थोमुत अत मज मुजरा या बदियान छु थोमुत सो पनिस लिस्टस मज तेल छ छ वरिया लोत आसान छ और योर वुडान पत छ लुक एट पिक्चर 2 दिस सीड cannot fly but it can still travel by sticking on the fur of animals or on or clothes in this way it gets a free ride did it get any new idea from these seeds read how the idea of velcro came to George Mestral दबा युस पिक्चर 2 छ यथ मज वुचु स तो यम यमिक सीड्स छ आसान अम छ गसान या एनिमलन हन जरिए स अम चुपका एनिमलन पत छ अम गसान बेकि जाय गस ये त्राय तथ आसान या इंसान छ पकान आसान अमिस छ लारा यम बेल इच पत पलो बेकि ओकुन ओकुन पकान पकान यम छ दना अम छ वसान अम सिन पलो पेट तो अम छ खसान अदनसन गो इथकन छ अम एक जाय पेट बेकि जाय ट्रैवल यम सीड्स करान या हवा सत गसान और योर एक जाय पेट बेकि जाय ट्रैवल करान या इंसान सिन सत या एनिमलन हन सत दबा तुह पढ़ो सो ये वेलक्रो केम टू दपा क्या आइडिया आव ये यमिस वेलक्रो सुंद यमिस जॉर्ज मेस्ट्रल से क्या आइडिया आव वेलक्रो This happened in 1948. One day, George Mestral came back from a walk with his dog. He was amazed to find seeds sticking all over his clothes and on his dog's fur. He wondered what made them stick. So he observed these seeds under a microscope. He saw that the seeds had many tiny hooks which got stuck to clothes or fur. This gave Mestral the idea of making Velcro. He made a material with similar tiny hooks that would stick. Velcro is used to stick together many things clothes, shoes, bags, belts, and many more. What a way to take inspiration from nature. दपा युस हसा जॉर्ज मेस्ट्रल उस 1948 मज अक दो यह पकान यह वाकस गोमुत यह पन हून उस तुलमुत सत यह गो हैरान ये वुच वारिया बेल पन्न पलवन लार्यामत बे अमिस हून सिंदिस फरस ते लार्यामत सह गो हैरान दोपन यम किथ कन चुपक्या तम कोर मुशाहिद कोर तम कि माइक्रोस्कोपस मज वुच तम बेल एम वुच यमन बेलन हुक ही कह लकट लकट हुक ही यमन लगित जन चुपकित यमन सत यम अम सिंदन यमन पलवन लार्यामत बे अमिस हून सिंदन फरन एम कर कम अमिस आव आइडिया एम दुत अख आइडिया एम बनो वेलक्रो दपा यह उस अख मटीरियल अख इथु हुकन हूँ उस यह लकटन लकटन हुकन हूँ युस चुपकान उस तो वेलक्रो छु आसो तुम वुचमुत यह यम चपल आज छ लागान पत तुमन सह इथकन सह फिरान यह गसान पाने बंद या बेल्टन छु यह आसान या बैगन छु यह आसान अत छु वनान वेलक्रो दपा यह हसा अमिस अते पे अमिस
جارج میسٹرلَس اَتے پٮ۪ٹھ آیڈیا ییٚلہِ أمۍ وٕچھ یِمَن سیٖڈَن چھِ آسان یِمَن بیالٮ۪ن چھِ آسان کھُکھی منٛزٕ یِم چُپکان چھِ تِتھَے کٔنۍ بنوو أمۍ یہِ تہِ پَتہٕ چھِ یہِ وَنان لُک ایٹ دَ پِکچٲرٕز گِوَن بِلو اینڈ گیس ہاو دَ سیٖڈٕس ٹرٛاوٕل اینڈ ریٖچ ڈِفرَنٛٹ پٕلیسٕز وٕچھو سا یِمَن شکلَن منٛز وٕچھو کِتھ کٔنۍ چھِ یِمہٕ سیٖڈٕس اَکھ اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ وَسان یہِ چھِ پٮ۪وان کہِ یہِ چھُ نیٖتون تُہۍ یہِ چھُ شاید کوکونَٹ ٹرٛی اَمہِ پٮ۪ٹھ چھُ یہِ پیوٚمُت یہِ چھُ گوٚمُت آبَس منٛز یہِ وَسہِ آبَس سۭتۍ یہِ لَگہِ کُنہِ جایہِ دٔنٛدِس ؤنٛدِس کُن اَتٮ۪تھ کھسہِ یہِ پَتہٕ نوٚو کُل کوکونَٹ کُل یِتھَے کٔنۍ وٕچھتون تُہۍ بٲڈ چھِ ژوٗنٛسہِ منٛز تُلان یہِ چھِ گژھان پھیران پھیران دِوان کُنہِ جایہِ دٔرِتھ یِتھَے کٔنۍ وٕچھتون تُہۍ کہِ یہِ سُکیرل چھِ پَکناوان أمِس تہِ پیٚیہِ کُنہِ جایہِ ؤسِتھ لوٚگ اَتِنَسَن پٕلانٛٹ پَتہٕ چھِ سَم پٕلانٛٹٕس سٕپرٛٮ۪ڈ دِیَر سیٖڈٕس اوٚوَر لانٛگ ڈِسٹٮ۪نسِز وٮ۪ن دَ سویابیٖن پاڈٕس آر رایپ دے بٔرسٹ اینڈ دَ سیٖڈٕس آر تھرٛوٗن آوُٹ ہیو یوٗ اٮ۪وَر ہٲڈ دِیَر ساوُنٛڈ دَپان ییٚلہِ ہسا سویابیٖن چھِ گژھان رایپ ییٚلہِ سویابیٖن چھُ گژھان پۄختہٕ پَپان چھُ تِم چھِ بٔرسٹ تِہِنٛدۍ تِم سیٖڈٕس چھِ نیران نٮ۪بر تہٕ تۄہہِ چھُو آسان آواز بوٗزمٕژ اگر تۄہہِ بوٗزمٕژ آسہِ تُہۍ لیکھِو یَس اگر نہٕ تیٚلہِ لیکھِو نو تھِنک واٹ وُڈ ہیپن اِف سیٖڈٕس ڈِڈ ناٹ سٕپرٛٮ۪ڈ اینڈ رِمینڈ ایٹ وَن پٕلیس اونلی دَپان تُہۍ سوٗنٛچِو کیٛاہ گژھِ اگر بیول أکسٕے جایہِ روزِ اگر نہٕ سُہ اورٕ یور پھہلہِ کِہیٖنۍ تیٚلہِ کیٛاہ اگر أسۍ وٕچھو پانہٕ تہِ اگر أسۍ بیٲلۍ بوٚک ترٛاوو أکسٕے جایہِ سُہ کھسہِ مگر تَتھ میلہِ نہٕ پرٛاپَر پٲٹھۍ سَن لایٹ میلہِ نہٕ تَتھ کِہیٖنۍ واٹَر میلہِ نہٕ تَتھ اَصٕل پٲٹھۍ کینٛہہ مِنرَلٕز میلَن نہٕ تَتھ اَصٕل پٲٹھۍ کِہیٖنۍ تہٕ گوٚو سُہ کھسہِ نہٕ اَصٕل پٲٹھۍ کِہیٖنۍ سُہ بَنہِ نہٕ سُہ کُل بَنہِ نہٕ سُہ پٕلانٛٹ بَنہِ نہٕ پَتہٕ ہٮ۪لدی کِہیٖنۍ پَتہٕ چھِ میک اے لِسٹ آف دَ ڈِفرَنٛٹ ویز باے وے سیٖڈٕس آر سٕپرٛٮ۪ڈ سیٖڈٕس کِتھ کٔنۍ سٕپرٛٮ۪ڈ گژھان سٕپرٛٮ۪ڈ چھِ گژھان باے اَنِمٕلٕز باے بٲڈٕس یہِ کیٛاہ یِتھ کٔنۍ وٕچھ اَسہِ ییٚمۍ تُل یہِ ترٛووُن بیٚکِس جایہِ بٲڈَن نیوٗ ژوٗنٛسہِ منٛز ترٛووُن بیٚکِس جایہِ یا آبہٕ سۭتۍ گوٚو یا ہوا سۭتۍ وٕچھ اَسہِ زیُر چھُ ژَلان یا یِہوٚے بُڈیا کے بال چھِ گژھان یا یہِ بٲدیان چھِ ہوا سۭتۍ اورٕ یورٕ گژھان یا چھِ گژھان اِنسانَن ہِنٛدۍ سۭتۍ اِنسانَس چھِ پَلوَن لاران اِنسان چھُ پانہٕ چھَکان تہِ بیول پَتہٕ گوٚو ہوٗ کیم فرٛام وَیَر کُس کَتہِ آو ہیو یوٗ اِنکلوٗڈٕڈ ہیوٗمَن بیٖنٛگٕس اِن یور لِسٹ یَس وی آلسو کیری سیٖڈٕس فرٛام وَن پٕلیس ٹُو اٮ۪نَدَر نویِنٛگلی آر اَن نویِنٛگلی وی برٛنٛگ دَ سیٖڈٕس آف پٕلانٛٹٕس دیٹ وی فاینڈ بیوٗٹِفُل آر یوٗزفُل ٹُو گرٛو دٮ۪م اِن اَوَر گاڈَن دَپان اِنسان کوٚرُو نہٕ تَتھ لِسٹَس منٛز اِنکٕلوٗڈ کہِ یُس کِتھ کٔنۍ چھِ یہِ بیول اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ واتان دَپان أسۍ تہِ ہسا چھِ اَکہِ جایہِ پٮ۪ٹھ یہِ بیول نِوان یا پَتہ آسہِ یا نہٕ پَتہ آسہِ کِہیٖنۍ حٮ۪سَس منٛز یا بے حٮ۪سی پٲٹھۍ چھِ أسۍ پَکناوان أسۍ ہسا چھِ یِم سیٖڈٕس وٕچھان یِم اَسہِ بیوٗٹِفُل چھِ باسان یا یوٗزفُل چھِ آسان یِم چھِ أسۍ وَوان پنٛنِس گاڈنَس منٛز لیٹر دَ سیٖڈٕس آف دیٖز پٕلانٛٹٕس سٕپرٛٮ۪ڈ ٹُو اَدَر پٕلیسٕز اَمہِ پَتہٕ چھِ یِم سیٖڈٕس یِوان باقیَن جایَن پھٔہلاونہٕ مٮ۪نی یِیٲرٕس لیٹر پیٖپٕل مے ناٹ اِوَن رِمٮ۪مبر دیٹ دیٖز پٕلانٛٹٕس ڈِڈ ناٹ گرٛو دِیَر ہِیَر أرلِیَر دَپان برٛونٛہہ واریاہ کال برٛونٛہہ ہسا اوس نہٕ اِنسانَس مٮ۪نی یِیٲرٕس لیٹر اَمہِ پَتہٕ ہسا اوس نہٕ اِنسانَس واریاہ برٛونٛہہ اوس نہٕ اِنسانَس پَتہ یاد تہِ کِہیٖنۍ مے ناٹ اِوَن رِمٮ۪مبر اِتہِ کِہیٖنۍ کہِ یِم پٕلانٛٹٕس چھِ گرٛو گژھان ییٚتہِ تہِ یِم تہِ چھِ ٲسۍمٕتۍ ییٚتہِ گرٛو گژھان دے وَیَر برٛاٹ فرٛام سَم وِیَر ایلٕس یِم ہسا ٲسۍ آمٕتۍ خبر کَتہِ باقیو جایو پٮ۪ٹھ اَننہِ ڈوٗ یوٗ نو فرٛام وِیَر چِلیٖز کیم ٹُو اَوَر کَنٹرٛیٖز دَپان تۄہہِ چھُوا پَتہ مرژانٛگَن کِتھ کٔنۍ آسہِ سٲنِس مُلکَس منٛز دیٖز وَیَر برٛاٹ ٹُو اِنڈیا باے ٹرٛیڈٲرٕس کَمِنٛگ فرٛام ساوُتھ اٮ۪مریٖکا دَپان یِم مرژانٛگَن ہسا آے تِم ٹرٛیڈٲرٕس یِم تِجارت ٲسۍ کَران ٹرٛیڈٲرٕس گٔے یِم تِجارت آسان کَران تہٕ دَپان تِمو ہسا أنۍ یِم ساوُتھ اَفریٖکا پٮ۪ٹھ یور ٹُڈے وی کین ناٹ تھِنک آف فُڈ وِدآوُٹ چِلیٖز دَپان آز ہسا نہٕ ہٮ۪کو نہٕ أسۍ غذا مرژانٛگنہٕ بغٲر سوٗزتھٕے مرژانٛگنہٕ بغٲر غذہُک سوٗزتھٕے ریٖڈ دِس پویِم ٹُو نو وِچ پٕلانٛٹ کیم فرٛام وَیَر دَپان یہِ پٔرِو سا یہِ پویِم تہٕ یہِ وٕچھِو تُہۍ کُس پٕلانٛٹ کَتہِ آو ڈِڈ یوٗ نو دِس فرٛام ساوُتھ اَمریٖکا لانٛگ اٮ۪گو کیم ٹُو ٹومیٹو اے پوٹیٹو اینٛڈ اے گرٛیٖن چِلی دَپان تۄہہِ چھُوا پَتہ ساوُتھ اَمریٖکا پٮ۪ٹھ ہسا آے برٛونٛہہ واریاہ برٛونٛہہ یور ٹومیٹو تہِ آے ساوُتھ اَمریٖکا پٮ۪ٹھ پوٹیٹو تہِ آے تہٕ گرٛیٖن چِلی تہِ آے ڈوٗ یوٗ نو دِس اے کیبیج کیم فرٛام یوٗرَپ اینٛڈ آلسو اے پی فرٛام اَفریٖکا کیم اے کافی بیٖن اینٛڈ اے گرٛیٖن بِنٛڈی دَپان یُس ہسا یہِ کیبیج چھِ یہِ ہسا آیہِ یوٗرپہٕ پٮ۪ٹھٕ بیٚیہِ ہسا آو پی مَٹر آیہِ اَتہِ پٮ۪ٹھ بنٛدگوبی تہٕ مَٹر آیہِ یوٗرپہٕ پٮ۪ٹھ تہٕ اَفریٖکا پٮ۪ٹھ آیہِ کافی بیٖن تہٕ بیٚیہِ آیہِ سبٕز بِنٛڈی دے کرٛاسٕڈ دَ لینڈ دے کرٛاسٕڈ دَ سی یِم آیہِ سمنٛدر ذٔریعہِ تہِ اَننہٕ تہٕ یِم آیہِ ہُتھ کٔنۍ تہِ اَننہٕ ڈِڈ یوٗ نو دِس اے مینگو سینگ کم اِن این اورینج سمایلڈ اِن سایڈ اِٹٕس سِکِن دَپان تُہۍ چھُوا پَتہ کہِ یُس ہسا یہِ مینگو چھُ یہِ ہسا چھُ گٮ۪وان یہِ سا کم اِن
orange smile کران inside its skin پنٛنِس اَتھ دِلَس أنٛدرٕ کَنۍ یُس یہِ orange یِم گوجہِ چھِ آسان یِم ہسا چھِ آسان چمکان welcome to India a banana said the methi and spinach دَپان یَتھ بٮ۪نَناہَس ہسا کوٚرُکھ وٮ۪لکَم یہِ ہسا چھُ یہِ چھُ اِنڈیا پٮ۪ٹھٕے تہٕ بیٚیہِ بٮ۪نَنا تہٕ بیٚیہِ میتھی تہٕ بیٚیہِ سپِنیچ پالک برٛنجل اینڈ ریڈِش نوڈِڈ اِٹٕس ہٮ۪ڈ برٛنجلَن تہٕ بیٚیہِ ریڈِش وانٛگَن تہٕ بیٚیہِ ریڈِش یِمو ہسا کوٚڑ پَنُن کَلہٕ نٮ۪بر ڈِڈ یوٗ نو دِس تۄہہِ چھُوا پَتہ گوٚو ٹومیٹو پوٹیٹو چِلی چھِ واریاہ برونٛہہ آمُت ساوُتھ اَمریٖکا پٮ۪ٹھ کَبیج یہِ چھِ آمٕژ بیٚیہِ پی مَٹر بنٛدگوبی تہٕ مَٹر چھِ آمٕتۍ یوٗرپہٕ پٮ۪ٹھ کافی بیٖن تہٕ گرٛیٖن بِنٛڈی چھِ آمٕژ اٮ۪فریٖقہ پٮ۪ٹھٕ تہٕ یِم چھِ اَسہِ پَنٕنۍ ییٚتہِ مینگو یِم چھِ ٲسۍمٕتۍ برونٛہہ پٮ۪ٹھ اِنڈیاہَس منٛز بٮ۪نَنا چھِ ٲسۍمٕتۍ میتھی چھِ ٲسۍمٕتۍ سپِنیج برٛنجَل ریڈِش وغیرہ یِم چھِ ٲسۍمٕتۍ پَنٕنۍ اَسہِ وٹ آل واز گرٛون اِن اِنڈیا لانٛگ ایگو وَیر مینگوز اینڈ بٮ۪نَنا گرٛو ہِیَر وٹ کیم فرٛام اَدَر کَنٹرٛیٖز اِمیجِن فُڈ وِدآوُٹ پوٹیٹوز آر ٹومیٹوز دَپان وٹ آل گرٛون اِن اِنڈیا لانٛگ ایگو ہِندُستانَس منٛز کیٛاہ کیٛاہ اوس برونٛہہ پٮ۪ٹھَے وۄپدان اَتہِ ٲسۍ یِمَے وۄپدان برونٛہہ پٮ۪ٹھَے یِمَے مینگو وغیرہ مینگو بٮ۪نَنا وغیرہ وَیر مینگوز اینڈ بَنَنا گرٛون ہِیَر یِم ٲسۍ ییٚتی وۄپدان یِم ٲسۍ ییٚتی وۄپدان وٹ کیم فرٛام اَدَر کَنٹرٛیٖز باقیو کَنٹرٛیو پٮ۪ٹھ کیٛاہ آے باقیو پٮ۪ٹھ آے ٹومیٹو آے چِلی آے کَبیج آے پی آو بِنٛڈی آو کافی بیٖن آو أتھۍ سۭتۍ مۄکلیو سون ٹاپِک آز